باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ آز چھُ گوٚبرو اَسہِ کلاس 6، ڈیٹ چھُ 1/6/2020، سبجیکٹ چھُ کشمیری۔ چونکہ چاٹھ چھُ اَسہِ گوٚبرو پوٚرمُت۔ یٔڈلہٕ سٕنٛز دٔلیٖل پٔر اَسہِ، اَتھ منٛز چھِ یٔڈلہٕ سٕنٛز دٔلیٖل۔ اَمہِ پتہٕ کیٛاہ سا چھُ اَسہِ گوٚبرو؟ تۄہہِ آسیو یہِ پتہٕے۔ پتہٕ کیٛاہ ووٚننَس مٲلۍ، کیٛاہ ووٚن نیٚچوِس؟ تٔمِس ووٚن تٔمۍ، تاوَن زَدا، مےٚ تہِ ؤنۍ زِہے، وارٕ تھٲیزیو خیال، مےٚ تہِ ؤنۍ زِہے یہِ ژھل، بہٕ روٗدُس فاقے۔ لہذا أسۍ پَرو وٕنکیٚنَس شالہٕ طہارت۔ اَتھ منٛز چھُ بۄنہٕ کَنہِ بیٛاکھ شالہٕ طہارت۔ دَپان، اَکھ دۄہ اوس اَکھ کۄکُر، وارٕ تھٲیزیو خیال، اَکھ کۄکُر کُلِس پٮ۪ٹھ۔ دُپہر ووت، دِژٕن بانگ۔ سمجھ چھُوا یِوان؟ شال پیٚو وٲتِتھ، دوٚپنَس، کۄکَر کاکا، بانگ تہٕ دِژٕتھ ژےٚ۔ وارٕ تھٲیو، یِکوَٹہٕ پَرو نٮ۪مازا۔ کۄکُر گوٚو پریشان، اورٕ یورٕ ترٛٲوٕن نظر، اورٕ یورٕ ترٛٲوٕن نظر، دوٗر وٕچھُن، دوٗرِ وٕچھُن سُہ۔ سُہ اوس اَتھ کُلِس کُن پَکان۔ ووٚننَس شالَس، شالہٕ کاکا، سُہ چھُ یور کُن پَکان۔ خیال چھُوا تھاوان؟ بہٕ تہِ وَسہٕ ہا بۄن، ترٛیٚشوَے پَرو یِکوَٹہٕ نٮ۪ماز۔ سمجھ چھُوا یِوان؟ شالَس یام سَہَس کُن نظر پیٚیہِ، لٔر دَبٲیِتھ ژوٚل۔ کۄکرَن دیُتُس آلو، ژٕ چھُکھ ہے بَڑٕ بے ایٖمانا، درٛاکھ نٮ۪ماز پَرہو۔ شالَن ووٚنُس، ژَلا ژَلا ٹھٔہر سا، مےٚ پھٕٹ طہارت، مےٚ پھٕٹ طہارت، بہٕ یِمَے گۄڈٕ طہارت کٔرِتھ۔ تَمہِ پَتہٕ کیٛاہ چھُ گوٚبرو؟ شوٚد تہٕ بیٚیہِ تۭر۔ وارٕ تھٲیزیو خیال۔ دَپان شوٚدَس أکِس اوس پھٮ۪رن گوٚمُت، پھٮ۪رنَس گوٚد گوٚمُت، اَپٲرۍ ژایہِ تۭر۔ گٔدِس دیُتُن ترٛوٚپ۔ کیٛاہ دیُتنَس؟ ترٛوٚپ۔ تۭر ژایہِ نَرِ کِنۍ۔ نوٚر کوٚرُن بنٛد تہٕ تۭر ژایہِ نالہٕ کِنۍ۔ نال روٚٹُن چِر، تۭر ژایہِ دامنہٕ کِنۍ۔ سمجھ چھُوا یِوان گوٚبرو؟ شوٚدُس کھوٚت جَکھ، جَکھ گوٚو شرارت۔ تٔمۍ کوٚڑ پھٮ۪رن، لویُن دوٗر، ووٚتھ تۭرِ کُن، اَس تہٕ کپٲرۍ اَژَکھ۔ سمجھ چھُوا یِوان؟ اَمہِ پتہٕ کیٛاہ چھُ گوٚبرو اَسہِ لفظ تہٕ معنی۔ سمجھ تھٲیِو، پوٗرٕ تھٲیِو خیال۔ یِڈل کیٛاہ سا گوٚو؟ زیادٕ کھٮ۪نہٕ وول، یُس زیادٕ کھیٚیہِ۔ سَب گوٚو سازن ہٕنٛز جماعت۔ ییٚلہِ کُنہِ جایہِ خانٛدرس پٮ۪ٹھ گژھان چھِ، سازن ہٕنٛز جماعت۔ گُتُل گوٚو سٮ۪ٹھاہ۔ دٔسلابہٕ گوٚو دَس تُلُن کُنہِ چیٖزس۔ نوٗجہِ گٔیہِ خِشمہٕ سان دۄل نظر ترٛاوٕنۍ۔ سمجھ چھُوا یِوان؟ دٔر گوٚو دُگنہٕ طاقتہٕ سان۔ چرٛنٛگ گوٚو ژھرٛٹھ۔ لٔٹ دبٲیِتھ گوٚو کھٔجل گٔژھِتھ نیرُن۔ جَکھ کیٛاہ سا گوٚو؟ شرارت۔ صاف سُتھرٕ لیکھزیو، اللہ تعالیٰ تھٲینو وارٕ کارٕ تہٕ بیٚیہِ تہٕ کٔرۍزیو یاد۔ وما